ییٚتہِ کیٛاہ گوٚو؟ شوال آو، مسجد درٛاو، رمضان آو، مسجد ژاو۔ شوال آو، مسجد منٛز درٛاو، رمضان آو، مسجد ژاو۔ یِم جذبات، یہِ کردار، یہِ عبادت، یہِ بندگی، یہِ چھُنہٕ پسند کران اسلام۔ احب الاعمال الی اللہ۔ ربس چھِ سۄ عبادت پسند، یۄس عبادت تا حیات روزِ، ؤری کِس ؤریس روزِ فرما بردٲری تہٕ وفادٲری منٛز در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ صیامس اندر صفو پیٹھۍ پکن والیو، گۄڈنِکٮ۪ن صفن منٛز چھلانگ لگا کے جاے رٹن والیو، از 5 منٹ کم اکہِ جمعہس ینہٕ والیو، پننِس پانس کٔرِو احتساب، پننِس وجودس ہیٚیِو سام، پنٕنۍ عبادت کٔرِو چیک۔ کہیں مجھے جذباتی طور عبادت تو حاصل نہیں ہوئی تھی، بہٕ چھُسا کنٹینیوسلی وفادار در دربارِ حضرت اللہ جل جلالہ جل شانہ؟ اہل حدیثس الزام لگاون والہِ، لگاو، مےٚ چھُنہٕ کانٛہہ پرواہ، مگر بہٕ کرے تربیت۔ بانگ شروع کرنہٕ وِزِ چھُنہٕ درود پرُن۔ یُتھُے سُچ ژٕ آن کرے، گۄڈٕ چھے ژےٚ پرٕنۍ بانگ۔ گۄڈٕ کیٛاہ چھے ژےٚ پرٕنۍ؟ واریاہ چھِ پران، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، غلط۔ سیوٚدُے چھُ کنن دۄن منٛز ترٛاونہِ أنٛگجہِ زٕ، امہِ پتہٕ چھُ پرٕنۍ بانگ سیوٚدُے، اللہ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم چھُنہٕ پرُن، بانگ کرٕنۍ شروع۔ مگر واریاہ چھِ کٔشیٖرِ منٛز، مےٚ چھَنہٕ پتہ یہِ کۄس فکر چھِ کٲم کران، یِم گۄڈَے چھِ تِمن ونان سُچ آن کرنہٕ وِزِ پٔرِو گۄڈٕ درود۔ ترتیٖب ہا کٔرٕتھ غلط۔ ہے، تعلیٖم ہا کوٚرُتھ ادل بدل۔ ہے، درود خانن منٛز تُلہِ نہٕ ژےٚ تہٕ مےٚ تہِ پروردگار۔ بنٲیِن چون تہٕ میون وظیفہٕ پروردگار درود۔ اہل حدیث چھُے نہٕ توٚتام شۄنٛگنٕے۔ یاد تھٲیزِ، بنٲیِو پنُن وظیفہٕ۔ یُتھُے مسنوٗن کلمات مۄکلٲیِو، دٔچھنہِ طرفہٕ ییٚلہِ ڈاپھ ترٛٲیِو، شۄنٛگنہٕ وِزِ پٔرِو تیٖتہِ لٹہِ درود۔ درود پران پران گژھِ آرام پیوٚن۔ درود پران پران گژھِ بیدار گژھُن مسلمان۔ البتہ فرمووُکھ، بانگ پرنہٕ وِزِ چھَنہٕ گۄڈَے درود پران، گۄڈٕ چھِ پرٕنۍ بانگ۔ بانگ مۄکلٲو پٔرِتھ لا الہ الا اللہ ثم صلوا علی، امہِ پتہٕ پٔرِو مےٚ پٮ۪ٹھ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد۔ پوٚرُتھ، ثم لي الوسيلة، امہِ پتہٕ منٛگ میانہِ خٲطرٕ وسیلُک دعا۔ اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة وابعثه مقاما محمودا الذي وعدته۔ امہِ پتہٕ منٛگ یہِ دعا۔ یُتھُے امہِ انداز ژےٚ کوٚرُتھ پنُن کردار پیش، فرماوان، وجبت له الشفاعة يوم القيامة، أمۍ سٕنٛدِ خٲطرٕ بنے وٲجِب سفٲرِش قیامت دۄہ۔ جناب محمد رسول اللہ۔ اللہ اکبر۔ اللہ تعالیٰ بنٲیِن سانہِ خٲطرٕ شافیع محشر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۭتیاہن مسلن چھُ جواب دِوان حدیث مبارک۔ کۭتیاہن مسلن چھُ جواب دِوان۔ یِمن لڑکن از عادت چھُ گوٚمُت کیٛاہ؟ تسبیح تھاونس پننہِ أنٛگجہِ منٛز، تِم کرن مےٚ کُن توجہ۔ یہِ بنیو اکھ فیشن اکھ، یپٲرۍ کتھ تہٕ یپٲرۍ آسن کیٛاہ؟ کمپیوٹرائزڈ کۄس حظ؟ تسبیح۔ فرماوان راوی، فلقد رأيت رسول الله صلى الله عليه وسلم يعقدها بيده۔ یِمو چشمو وُچھُم پننٮ۪ن انگشتانہِ مبارکن ہٕنٛدٮ۪ن گنڈن پٮ۪ٹھ یِم کلمات گنزراوان محمد رسول اللہ صلی اللہ علیہ۔ یہِ کِتھ پٲٹھۍ گژھِ تسبیح پرٕنۍ؟ سبحان اللہ، سبحان اللہ، سبحان اللہ، الحمد للہ، الحمد للہ، الحمد للہ، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ وۄنۍ یُس تیوٗتاہ بٔڑٕ آسہِ، ییٚمِس شُمار کرُن آسہِ مُشکِل گژھان، اگر سُہ تسبیح تُلہِ تہِ، شدت مہٕ کٔرِو کینٛہہ، زیادتی مہٕ کٔرِو کینٛہہ، مگر رسم مہٕ بنٲیِو کینٛہہ، رٮ۪واج مہٕ بنٲیِو کینٛہہ۔ یپٲرۍ چھُو آسان کتھ کتھ کران، یپٲرۍ چھُو تھاوان اتھن کٮ۪تھ تسبیح۔ یہِ چھُو نہٕ شرعی نسخہٕ کینٛہہ، نہ چھُو یہِ مسنوٗن کردار۔ مسنوٗن کردار چھُ پننٮ۪ن انگشتانِ مبارکن ہٕنٛدٮ۪ن گنڈن پٮ۪ٹھ ٲسۍ تسبیح شُمار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ پگاہ چھُ چانٮ۪ن تہٕ میانٮ۪ن اتھن کلام کرناون وول پروردگار۔ الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ چٲنِس تہٕ میٲنِس ٲسس یی مۄہر کرنہٕ قیامت دۄہ، چانٮ۪ن تہٕ میانٮ۪ن اتھن کرنایہِ کلام پروردگار۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: واعبد ربك حتى يأتيك اليقين. وقال النبي صلى الله عليه وسلم: إنما الأعمال بالخواتيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و سلام، درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ عظیم رٮ۪تٕچ خاص عبادت نکھٕ والنہٕ پتہٕ چھِ مسلمان جمعہ کِس بیٚکِس عظیم موقعس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِس دربارس اندر جمع، پننہِ اطاعت و فرما بردٲری ہُنٛد بیِن ثبوت پیش کٔرِتھ، پننہِ عبادتُک حق پننہِ استطاعت مطابق نکھٕ والنہٕ کِس کردارس اندر ہمہ گوش، ہمہ تن، ہمہ جہت۔ اللہ تعالیٰ کٔرِن پننہِ دربار سون سمن قبول۔ یِم أسۍ وُنیُک تام ماہ رمضانس دوران عبادات دِژ انجام تسٕنٛدِ تائید و نصرت سۭتۍ، تِمن سارنٕے عباداتن بخشن شرف قبولیت۔ سون معبود برحق، سون مسجود برحق۔ اللہ تعالیٰ چھُ پسند کران پننٮ۪ن بندن تہٕ بندین ہُنٛد بار بار تسٕنٛدِس دربارس اندر حٲضِر سپدُن۔ اوے پزِ تِمن لوٗکن یاد تھاوُن، یِم لوٗکھ موسمی طور، یِم لوٗکھ سیزنلی، یِم لوٗکھ وقتی طور پنٕنۍ دینی جذبات چھِ دِوان ہٲوِتھ اور امہِ پتہٕ چھِ پنُن پان باقٕے 11 رٮ۪تن منٛز سستی تہٕ کٲہلی منٛز دِوان پیش کٔرِتھ۔ تِمن پزِ یہِ آیت کریمہ ذہن نشین کرُن، ولا تموتن إلا وأنتم مسلمون۔ ولا تموتن إلا وأنتم مسلمون۔ رب دپان، مہ مٔرِو مگر یُتھُے تۄہہِ مرنُک وق واتہِ۔ اللہ تعالیٰ ہس چھُ تۄہہِ نِش پسند سُہ کردار یُس زندگی ہٕنٛدِس ٲخری لمحس تام آسہِ عباداتو سۭتۍ پوٚر، فرما بردٲری سۭتۍ پوٚر، وفادٲری سۭتۍ پوٚر، وفا شعری سۭتۍ پوٚر۔ اللہ تعالیٰ چھُ پسند کران۔ کامیٲبی تہٕ کامرٲنی چھِ تس مسلمانس میلن واجِنۍ یُس مسلمان زندگی ہٕنٛدِس ٲخری لمحس تام وفادار و وفا شعار روزِ اللہ تعالیٰ سٕنٛدِس عبادتس منٛز، اللہ تعالیٰ سٕنٛزِ فرما بردٲری۔ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، مسلم شریف 782 حدیث نمبر، كان لرسول الله صلى الله عليه وسلم حصير۔ لوکو، میٲنِس سردار تہٕ تُہنٛدِس رہبر کامل صلی اللہ علیہ وسلم ہس ٲس اکھ چٹائی مبارک، اکھ چٹٲے ٲس نبی رحمت صلی اللہ علیہ وسلم ہس۔ وكان يهجره من الليل، اتھ چٹایہِ اوس حجرٕ بناوان راتھ کیُتھ محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی یہے چٹٲے ٲس، یتھ ونو چٹائی مبارک، یہے ٲس بچھاوان پننِس کمرس اندر، پننِس حجرہ مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فيصلي فيه، امہِ پتہٕ ٲسۍ أتھۍ چٹایہِ مبارکہس پٮ۪ٹھ، یۄس جاے نمازِ بدل ٲس، یۄس مصلاہس بدل ٲسۍ استعمال کران، راتھ کیُتھ ٲسۍ یِہے بچھاوان پننِس کمرس اندر، پننِس حجرہ مبارکہس اندر۔ پس ٲسۍ أتھۍ چٹایہِ مبارکہس پٮ۪ٹھ نماز کران ادا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فجعل الناس يصلون بصلاته۔ ییٚلہِ لوٗکو یہِ کردار مبارک لوٚب، تِم تہِ آیہِ، تِم تہِ گٔے راتھ کیُتھ نماز پران با محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اتھ چٹایہِ مبارکہس راتھ کیُتھ تہِ حجرس منٛز بچھاوان، دۄہلہِ تہِ حجرس منٛز بچھاوان۔ امہِ پتہٕ ٲسۍ نوافل تہٕ سنن اتھ چٹایہِ مبارکہس پٮ۪ٹھ ادا کران۔ نبی رحمت صلی اللہ علیہ وسلم۔ فصاموا ذات لیلة، ایک رات ایسی گزر گئی، ایک رات ایسی دکھائی دی کہ أکِس رٲژ اندر گٔے واریاہ مسلمان جمع پتہٕ کنۍ نماز پرنہٕ خٲطرٕ جناب نبی برحق صلی اللہ علیہ وسلم ہس، یۄس رٲژ ہٕنٛز نماز ٲس۔ یُتھُے یِہُنٛد یہِ کردار وُچھ نبی پاک صلی اللہ علیہ وسلم ہو، تربیت کٔرہکھ۔ فقال یا ایھا الناس، اے لوٗکو، اے میٲنۍ نماز وٕچھِتھ مےٚ پتہٕ کنۍ نماز لاگن والیو، اے پنُن پان رٲژ ہٕنٛزِ نمازِ منٛز پٔتۍ کِنۍ اقتداس اندر پیش کرن والیو، ایھا الناس، علیکم من الاعمال ما تطیقون، علیکم من الاعمال ما تطیقون۔ لوٗکو، عبادتس متعلق تھٲیِو اصوٗل یاد۔ لوٗکو، بندگی متعلق تھٲیِو اصوٗل یاد۔ لوٗکو، بندگی متعلق تھٲیِو تعلیٖم و تربیت یاد۔ علیکم من الاعمال ما تطیقون۔ تِم عملہٕ أنۍزیو بجا، یِم عملہٕ تۄہہِ طاقت چھُ ؤری کِس ؤریَس انجام دِنُک۔ تِم عملہٕ أنۍزیو بجا، یِم عملہٕ تُہنٛدِس جسمس چھُ طاقت تا حیات جٲری تھاونُک، تا حیات مسلسل عملہِ منٛز اننُک۔ پننِس جسمس کٔرۍزیو موازنہٕ، یِتھ نہٕ وقتی طور دِیِو جذبٲتۍ پیش کٔرِتھ، پتہٕ گژھِوٕ ؤریَس کہن رٮ۪تن یہِ جذبات ٹھنڈ، پتہٕ گٔژھِو فرائضو نِش تہِ کمزور، پتہٕ گٔژھِو سننِ رواتب یِمن چھِ ونان تِمن نِش تہِ کمزور۔ پننِس جسمس کٔرۍزیو احتساب، سۄے عمل لٲگۍزیو عملہِ منٛز انٕنۍ، یس جسمس روزِوٕ ؤری کِس ؤریس طاقت بجا اننُک۔ یُتھ نہٕ دۄن رٲژن، یُتھ نہٕ دۄن رٮ۪تن، یُتھ نہٕ ونٛدس، یُتھ نہٕ ماہِ رمضانسٕے یوت جذبات ہٲیِو۔ کیازِ؟ فإن الله لا يمل حتى تملوا، فإن الله لا يمل حتى تملوا۔ یاد تھٲیِو، رب العالمین چھُنہٕ اجر و ثواب دِنس اندر تھکاوٹ محسوس کران۔ اللہ بخشتا ہے، اللہ آپ کو اور مجھ کو عطا کرتا رہتا ہے۔ رب العالمین چھُنہٕ اجر و ثواب پننِس بندس دِنس منٛز تھکاوٹ محسوس کران، مگر بندٕ چھُ تھکاوٹ محسوس کران، بندٕ چھُ کمزوری محسوس کران، بندٕ چھُ نوتوٲنی محسوس کران۔ وۄنۍ تھٲیِو اعمالن متعلق اصوٗل یاد، احب الاعمال الی اللہ۔ میٲنِس حجرس اندر مےٚ سۭتۍ رٲژ ہٕنٛز نماز ادا کرن والیو، ؤلِو بوٗزِو اعمالن متعلق، بندگی متعلق، عبادتس متعلق تعلیٖم و تربیت۔ احب الاعمال الی اللہ۔ رب العالمینس چھو تِم اعمال پسند، رب العالمینس چھو سۄ عبادت پسند، رب العالمینس چھو سۄ بندگی پسند۔ ما دُوِمَ علیہ وَإِنْ قَلَّ۔ ربس چھو سۄ عبادت پسند یۄس کنٹینیوسلی آسہِ، یۄس ہمیشہ آسہِ، اگر سۄ کمٕے آسہِ، اگر سۄ کمٕے آسہِ۔ مثالہِ سۭتۍ سمجھاو بہٕ، ماہِ رمضانس اوس مسلمان 50 رکٲژ دۄہس راتس اندر نوافل پران۔ ماہِ رمضانس اوس اکھ مسلمان ترٛےٚ ترٛےٚ پارٕ تلاوت کران۔ ماہِ رمضانس اوس مسلمان أڑِس أڑِس گھنٹس ذکر و اذکار کران۔ ماہِ رمضانس اوس مسلمان أکِس أکِس گھنٹس پنُن پان مسجد اندر پیش کران۔ مگر یُتھُے شوالُک ژٔنٛدر درٛاو، یُس 20 رکٲژ اوس نوافل پران، 50 رکٲژ اوس نوافل پران، اگر أمِس فرائض تہِ گٔے مشربٕے ماہِ رمضان نیرنہٕ پتہٕ، ؤنۍ تو أمِس دِنہ 50 رکٲژ نوافل پرُن فٲیدٕ ماہِ رمضانس اندر در دربارِ حضرت اللہ؟ دِنہ سا فٲیدٕ؟ یہِ اوس ترٛےٚ ترٛےٚ پارٕ کران تلاوت۔ ییٚلہِ ماہِ رمضان درٛاو، أمِس چھَنہٕ وۄنۍ اکھ پارٕ تہِ تلاوت کرنُک توفیق، أڑ پارٕ تہِ تلاوت کرنُک توفیق۔ یہِ اوس سبحان اللہ 100 لٹہِ پران، الحمدللہ 100 لٹہِ پران، اللہ اکبر 100 لٹہِ پران، مگر وۄنۍ چھُ یہِ سلام پھِرتھٕے یوت نٮ۪بر نیران۔ وۄنۍ چھُنہٕ یہِ 10 لٹہِ تہِ پران سبحان اللہ، 10 لٹہِ تہِ پران الحمدللہ، 10 لٹہِ تہِ پران اللہ اکبر۔ ؤنۍ تو أمِس دِیا ماہِ رمضانس منٛز جذبات ہاوُن فٲیدٕ رب العالمین سٕنٛدِ دربار؟ دی سا؟ عباداتن متعلق تھٲیِو تربیت یاد۔ أحب الأعمال إلى الله أدومها وإن قل۔ پروردگارس چھو تِم اعمال پسند یِم کنٹینیوسلی آسہِ۔ بنٲیِو پننہِ زندگی اندر معمول۔ اکھ آسو أسۍ انشاءاللہ پانٛژھ وقت ہمیشہ کران ادا۔ اکھ آسو أسۍ ہمیشہ ذکر و اذکار کران 10 منٹن، 15 منٹن نمازِ سلام پھرنہٕ پتہٕ انشاءاللہ۔ اکھ آسو أسۍ ہمیشہ پرٛٮ۪تھ صُبحن انشاءاللہ، پرٛٮ۪تھ دۄہلہِ انشاءاللہ تلاوت کلام الہی کرن والٮ۪ن منٛز دِوان پنُن پان پیش کٔرِتھ۔ أسۍ آسو ؤری کِس ؤریَس جمعہ دۄہ 100 رۄپیہِ، 500 رۄپیہِ سخاوتس اندر پیش کران۔ ربس چھو سُہ عمل پسند یتھ عملہِ منٛز تسلسل آسہِ۔ گوٚبرا، تھاو موبایل بند۔ یتھ عملہِ اندر تسلسل آسہِ، یتھ عملہِ اندر دوام آسہِ، یتھ عملہِ اندر ہمیشگی آسہِ۔ ؤلِو بوٗزِو نُسخہٕ۔ ابو داؤد کہِ حوالہٕ، ابن ماجہ کہِ حوالہٕ، سنن نسائی کہِ حوالہٕ، عبداللہ بن عمرو ابن العاص رضی اللہ عنہما فرماوان، فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، خصلتان أو خلتان۔ بارٕ بوٗزِو، بڑٕ ہوش و حواس سان۔ زٕ اوصاف یا زٕ عادت، زٕ خصلت یا زٕ عادت۔ لا يحافظ عليهما عبد مسلم۔ یُس یِمن دۄن اوصافن زندگی بھر کرِ رٲچھ، یُس یِم زٕ عادت بنایہِ پننہِ زندگی اندر معمول، یِمن دۄن خصلتن نِش دی نہٕ کنارہ کش پنُن پان پیش کٔرِتھ، یِم زٕ خصلت اپنایہِ زندگی اندر تا حیات۔ الفاظ تھٲیِو یاد۔ لا يحافظ عليهما عبد مسلم۔ یُس مسلمان یِمن دۄن خصلتن، دۄن اوصافن، دۄن عادتن دی زندگی منٛز ہمیشہِ جاے، إلا دخل الجنة۔ یِم زٕ اوصاف اپناونس پٮ۪ٹھ دِیس پروردگار جنتس اندر جاے۔ رۄبا، یتھ جماعتس کر جنت عطا، ونن وٲلِس کر جنت عطا، بوزن والٮ۪ن کر جنت عطا، سانٮ۪ن والدینن کر جنت عطا، سانٮ۪ن اولادن کر جنت عطا، سٲنِس ذُریتس کر جنت عطا۔ آمین۔ زٕ اوصاف، زٕ کوالٹی، زٕ عادت بناوٕنۍ زندگی منٛز، مگر ہما یسیر۔ الفاظن سمجھو غور سان۔ ہما یسیر، بظٲہِر چھِ یِم زٕ عادت، زٕ عملہٕ آسان۔ ہما یسیر ومن یعمل بہما قلیل۔ زٕ عبادت، زٕ عادت، زٕ اوصاف، زٕ کوالٹی، بظٲہر آسان، مگر عمل کرن وٲلۍ چھِ کم در دربارِ حضرت اللہ۔ گۄڈنیُک وصف، يسبح في دبر كل صلاة عشرا ويحمد عشرا ويكبر عشرا۔ جامع اہل حدیث شیر باغس اندر جمعہ ادا کرن والیو، نِیِو تحفہٕ، نِیِو وظیفہٕ، نِیِو مسنون کلمات پننہِ عیال خٲطرٕ۔ گۄڈنیُک عادت، پرٛٮ۪تھ نماز، پرٛٮ۪تھ نماز یۄس تہِ فرض نماز، چٲنۍ کوٗر، میٲنۍ کوٗر، چون نیٚچو، میون نیٚچو، چٲنۍ موج، میٲنۍ موج، چون مول، میون مول کرِ ادا۔ پرٛٮ۪تھ فرض نمازِ پتہٕ گژھِ آسُن مسلمان 10 لٹہِ سبحان اللہ پرن وول، 10 لٹہِ الحمدللہ پرن وول، 10 لٹہِ اللہ اکبر پرن وول۔ پانٛژھ فرض نماز، پانٛژن فرض نمازن پرٛٮ۪تھ نمازِ پتہٕ سبحان اللہ 10 لٹہِ پرن وول، الحمدللہ 10 لٹہِ پرن وول، اللہ اکبر 10 لٹہِ پرن وول۔ فذلك 50 و100 باللسان۔ زبٲنۍ پٮ۪ٹھ یِن یِم 30 30 لٹہِ، پانٛژن وقتن 150 لٹہِ۔ زبٲنۍ پٮ۪ٹھ یِن کلمات پانٛژن وقتن، أکِس وقتس یِن 30 لٹہِ، پانٛژن وقتن یِن 150 لٹہِ۔ مگر فرمووُکھ، و1500 فی المیزان۔ ییٚلہِ پگاہ چانٮ۪ن تہٕ میانٮ۪ن اعمالن وزن کرِ پروردگار، یِمن کلماتن یِم ژےٚ دۄہس چھِ 150 لٹہِ پٔرمٕتۍ، یِمن دی 1500 ہُنٛد وزن پروردگار۔ کٔژن؟ 1500 ہُنٛد۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اتھ چھُ قرآن گواہ، سورہ انعام، آیت نمبر 160، من جاء بالحسنة فله عشر أمثالها۔ أکِس نیکی چھُ کم از کم بڑاوان پروردگار 10 گن۔ اکہِ لٹہِ پرکھ سبحان اللہ، 10 لٹہِ چھُ چٲنِس نامہ اعمالس اندر اتھ وزن دِوان پروردگار۔ اکہِ لٹہِ پرکھ الحمدللہ، 10 گن چھُس وزن بڑاوان پروردگار۔ اکہِ لٹہِ پرکھ اللہ اکبر، 10 گن چھُس وزن دار بناوان چٲنِس تہٕ میٲنِس نامہ اعمالس اندر پروردگار۔ یہِ گوٚو فرض نمازو پتہٕ وظیفہٕ نِیِو۔ دوٚیِم، وَيُكَبِّرُ 34 إِذْ أَخَذَ مَضْجَعَةً۔ وۄنۍ ییٚلہِ کالچن شۄنٛگٮ۪کھ، وضوٗ کرٮ۪کھ، نمازِ ہُنٛد پٲٹھۍ وضوٗ، یِتھ پٲٹھۍ نمازِ خٲطرٕ وضوٗ، یُتھُے شۄنٛگٮ۪کھ بسترس پٮ۪ٹھ، بسترس پٮ۪ٹھ اژنہٕ برونٛٹھ، شۄنٛگنہٕ برونٛٹھ، دٔچھِنۍ کُن لڑ تراونہٕ برونٛٹھ پٔرۍزِ اللہ اکبر 34 لٹہِ، اللہ اکبر 34 لٹہِ، وَيَحْمَدُ 33، الحمدللہ 33 لٹہِ، اللہ اکبر 34 لٹہِ، الحمدللہ 33 لٹہِ، وَيُسَبِّحُ 33، سبحان اللہ 33 لٹہِ۔ ترتیب کیٛاہ چھِ وۄنۍ؟ سبحان اللہ 33 لٹہِ، الحمدللہ 33 لٹہِ، اللہ اکبر 34 لٹہِ۔ کٔژِ لٹہِ آیہِ یِم کلمات؟ 100 لٹہِ۔ کٔژِ لٹہِ آیہِ؟ فَذَلِكَ 100 بِاللِّسَانِ۔ 100 لٹہِ پرکھ بسترس منٛز اژنہٕ برونٛٹھ، شۄنٛگنہٕ برونٛٹھ، سبحان اللہ، الحمدللہ، اللہ اکبر، وَأَلْفٌ فِي الْمِيزَانِ۔ ییٚلہِ پگاہ چٲنِس تہٕ میٲنِس نامہ اعمالس وزن کرِ پروردگار، یِمن کلماتن آسہِ ساسن برابر وزن دیُتمُت پروردگارن۔ گٔے زٕ نسخہٕ، اکھ گوٚو نماز پتہٕ، بیٚیہِ گوٚو شۄنٛگنہٕ وِزِ۔ راوی کرن بیان، فَلَقَدْ رَأَيْتُ رَسُولَ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ يَعْقِدُهَا بِيَدِهِ۔ کۭتیاہن مسلن چھُ جواب دِوان حدیث مبارک، کۭتیاہن مسلن چھُ جواب دِوان۔ یِمن لڑکن آز عادت چھُ گوٚمُت کیٛاہ؟ تسبیح تھاونس پننہِ أنٛگجہِ منٛز، تِم کرن مےٚ کُن توجہ۔ یہِ بنیو اکھ فیشن اکھ، یپٲرۍ کتھ تہٕ یپٲرۍ آسن کیٛاہ؟ کمپیوٹرائزڈ کس حض؟ تسبیح۔ فرماوان راوی، فلقد رأيت رسول الله صلى الله عليه وسلم يعقدها بيده۔ یِمو چشمو وُچھُم پننٮ۪ن انگُشتانہِ مبارکن ہٕنٛدٮ۪ن گنڈن پٮ۪ٹھ یِم کلمات گنٛزراوان محمد رسول اللہ صلی اللہ علیہ۔ یہِ کِتھ پٲٹھۍ گژھِ تسبیح پرٕنۍ؟ سبحان اللہ، سبحان اللہ، سبحان اللہ، الحمدللہ، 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 اللہ اکبر، اللہ اکبر، اللہ اکبر۔ وۄنۍ یُس تیوٗتاہ بٔڑٕ آسہِ، ییٚمِس شُمار کرُن آسہِ مُشکِل گژھان، اگر سُہ تسبیح تُلہِ تہِ، شدت مہٕ کٔرِو کینٛہہ، زیادتی مہٕ کٔرِو کینٛہہ، مگر رسم مہٕ بنٲیِو کینٛہہ، رٮ۪واج مہٕ بنٲیِو کینٛہہ۔ یپٲرۍ چھُو آسان کتھ کتھ کران، یپٲرۍ چھُو تھاوان اتھن کٮ۪تھ تسبیح۔ یہِ چھُو نہٕ شرعی نسخہٕ کینٛہہ، نہ چھُ یہِ مسنون کردار۔ مسنون کردار چھُ پننٮ۪ن انگُشتانہِ مبارکن ہٕنٛدٮ۪ن گنڈن پٮ۪ٹھ ٲسۍ تسبیح شُمار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ پگاہ چھُ چانٮ۪ن تہٕ میانٮ۪ن اتھن کلام کرناون وول پروردگار۔ اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون۔ چٲنِس تہٕ میٲنِس ٲسس یی مۄہر کرنہٕ قیامت دۄہ، چانٮ۪ن تہٕ میانٮ۪ن اتھن کرنایہِ کلام پروردگار۔ ییٚلہِ ژےٚ اتھن کٮ۪تھ آسٮ۪تھ پوٚرمُت، سبحان اللہ، الحمدللہ، اللہ اکبر، چٲنۍ تہٕ میٲنۍ اتھٕ کرن کتھٕ تہٕ یِم دِن گوٲہی، پروردگارا، یہِ اوسُے ییٚمہِ اتھٕ تہِ، بازے اوسُے ییٚمہِ اتھٕ تہِ کران تسبیح پیش، تحمید پیش، تکبیر پیش، تمجید پیش، تہلیل پیش۔ ییٚلہِ امہِ وظیفٕچ تہٕ یِمن کلماتن ہٕنٛز عظمت بوٗز صحابہ کبار رضوان اللہ تعالی علیہم، تِم ٲسۍ شوقہٕ وٲلۍ۔ تِم ٲسۍ ماہِ رمضانس منٛزٕے یوت شوق تھاوان، کِنہٕ ؤری کِس ؤریس؟ ییٚتہِ کیٛاہ گوٚو؟ شوال آو، مسجد درٛاو، رمضان آو، مسجد ژاو، شوال آو، مسجد منٛز درٛاو، رمضان آو، مسجد ژاو۔ یِم جذبات، یہِ کردار، یہِ عبادت، یہِ بندگی، یہِ چھُنہٕ پسند کران اسلام۔ احب الاعمال الی اللہ۔ ربس چھِ سۄ عبادت پسند یۄس عبادت تا حیات روزِ، ؤری کِس ؤریس روزِ فرما بردٲری تہٕ وفادٲری منٛز در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ صیامس اندر صفو پیٹھ پکن والیو، گۄڈنِکٮ۪ن صفن منٛز چھلانگ لگا کے جاے رٹن والیو، از 5 منٹ کم اکہِ جمعہس ینہٕ والیو، پننِس پانس کٔرِو احتساب، پننِس وجودس ہیٚیِو سام، پنٕنۍ عبادت کٔرِو چیک۔ کہیں مجھے جذباتی طور عبادت تو حاصل نہیں ہوئی تھی، بہٕ چھُسا کنٹینیوسلی وفادار در دربارِ حضرت اللہ جل جلالہ جل شانہ؟ یِمن کلماتن ہٕنٛز ییٚلہِ عظمت بوٗز صحابہ کبار رضوان اللہ تعالی علیہم، عرض کوٚرُکھ، کیف ہما یسیر ومن یعمل بہما قلیل۔ نہ حض، اسہِ ؤنۍ تو، یِم عملہٕ کِتھ پٲٹھۍ چھِ سہل تہٕ کیازِ چھِ اتھ پٮ۪ٹھ کم عمل کرن وٲلۍ؟ بظٲہِر چھُنہٕ سخ کینٛہہ، کٔژ منٹ لگن؟ سبحان اللہ، سبحان اللہ، سبحان اللہ، الحمدللہ، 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 اللہ اکبر، اللہ اکبر، اللہ اکبر۔ 2 منٹ لگن یِم 30 لٹہِ پرنس۔ کٔژ منٹ لگن؟ 2 منٹ۔ مگر اسہِ ون تہٕ حض، کیازِ چھِ لُکن اتھ پٮ۪ٹھ عمل کرٕنۍ سخ تہٕ کِتھ پٲٹھۍ چھِ یہِ سہل تہٕ آسان؟ فرماوان چھُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دشمن چھُ خطرناک، دشمن چھُ خطرناک۔ ییٚلہِ ژٕ کالچن چھُکھ بسترس کُن یِوان، قال یأتی احدکم، یُتھُے ژٕ بسترس کُن چھُکھ یِوان، یکدم چھُ یِوان چون دشمن ژےٚ نزدیٖک۔ سُہ کیٛاہ چھُے دپان؟ دپان چھُ، وٕچھ تام موبایل، وٕچھ فیس بُک، وٕچھ انسٹاگرام، وٕچھ واٹس اپ، وٕچھ تامتھ یارن دوستن سۭتۍ کر چیٹنگ۔ یہِ چھُ چیٹنگ کرناوان 12:30 تام، 12:45 تام، تہٕ أتھۍ سۭتۍ چھُ نِندٕر کھالان۔ چیٹنگ کران کران، فیس بُک چلاوان چلاوان، انسٹاگرام چلاوان چلاوان، واٹس اپ چلاوان چلاوان، یہِ چھُے نہٕ دِوان سبحان اللہ پرنس وٲرۍ، یہِ چھُے نہٕ دِوان الحمدللہ پرنس وٲرۍ، یہِ چھُے نہٕ دِوان اللہ اکبر پرنس وٲرۍ۔ یہِ چھُے بوٗلناوان، یہِ چھُے مٔشراوان، دپان چھُے کر تامتھ پننٮ۪ن یارن دوستن سۭتۍ کتھا باتھا، دِ تامتھ پننٮ۪ن یارن دوستن نظرہ گُزرہ، وٕچھ کیٛاہ چھِ آمژٕ میسیج نَیہِ، وٕچھ کیٛاہ چھُ فیس بُکس پٮ۪ٹھ وٕنکیٚنس اپڈیٹ، وٕچھ وٕنکیٚنس کیٛاہ چھُ معاملہٕ کٔشیٖرِ اندر، نٮ۪بر کیٛاہ چھُ أنٛدرٕ معاملہٕ۔ یہِ چھُے موبایلس سۭتۍ لاگان، یہِ چھُے باقٕے چیٖزن سۭتۍ گانگل کران۔ أچھ چھے أتھۍ سۭتۍ ٹوٗنہٕ یِوان۔ دٔچھِنۍ وٲرۍ کتہِ میلی شۄنٛگنس موقعہٕ؟ ژےٚ چھے یٔڈ ہیوٚر کُن کٔرتھٕے نِندٕر پٮ۪وان تہٕ لاگان چھُکھ کھرٛۄکھ کڑٕنۍ، لاگان چھُکھ کھرٛۄکھ کڑٕنۍ، تہٕ امہِ پتہٕ چھُنہٕ نہ سنت روزان یاد، نہ فرض روزان یاد، نہ سبحان اللہ پرُن روزان یاد، نہ الحمدللہ پرُن روزان یاد، نہ اللہ اکبر پرُن روزان یاد۔ فینومہ قبل ان یقولہ۔ یہِ چھُ نِندٕر پاوان یہِ سبحان اللہ، الحمدللہ تہٕ اللہ اکبر پرنہٕ برونٛٹھٕے۔ دپان چھی، وۄنۍ گوٚو پگہٕے پٮ۪ٹھ، پگاہ چھی بیٛاکھ کٲرِستٲنی یِوان ہٮ۪تھ برونٛہہ کُن، کٲلۍ کٮ۪تھ چھی بیٛاکھ آوریر ہٮ۪تھ یِوان برونٛہہ کُن۔ نتیٖجہٕ چھُ نیران، نہ گوٚکھ ژٕ ماہِ رمضانس کلمات پران، نہ گوٚکھ ژٕ شوالس منٛز کلمات پران، نہ گوٚکھ ژٕ ذوالقعدہس منٛز کلمات پران، نہ گوٚکھ ژٕ ذوالحجہس منٛز کلمات پران۔ یِم أنٛگجہِ گنٛڈ روٗدۍ صرف کیٛاہ؟ خٲلی۔ یِمن پٮ۪ٹھ گوٚو نہٕ سبحان اللہ، الحمدللہ، اللہ اکبر شُمار۔ یہِ گوٚو نِندرِ وِزِ۔ ویأتی فی صلاتہ۔ وۄنۍ اکھ ژٕ جامع اہل حدیث شیر باغس تہٕ باقٕے مساجدن منٛز ظہر پرنہِ، عصر پرنہِ، جمعہ پرنہِ، مولوی صٲب چھُ نماز لاگان، یہِ چھُ نمازِ منٛزٕے ژےٚ یاد پاوان۔ شاید ہسا چھِ سیف روٗزمٕژ یَلَے، شاید ہسا چھُ فلٲنۍ چیٖز روٗدمُت یَلَے۔ یہِ چھُ نمازِ منٛزٕے یاد پاوان، تہٕ ژٕ چھُکھ سلام پھِران تہٕ وۄٹھ چھُکھ نٮ۪بر ژھٕنان۔ پتہٕ کتہِ روزی ژےٚ سبحان اللہ پرُن یاد، الحمدللہ پرُن یاد، اللہ اکبر پرُن یاد؟ ویأتیہ فی صلاتہ فیذکرہ حاجۃ قبل ان یقولہا۔ یہِ چھُے نمازِ منٛزٕے بیٚیِس چیٖزس کُن چون توجہ مبذول کران۔ ژٕ چھُکھ سلام پھِرتھٕے یوت وۄٹھ کُکُن ژھٕنان؟ نٮ۪بر ژھٕنان۔ ژےٚ چھے نہٕ 5 منٹ تہِ سلام پھِرِتھ فرصت میلان۔ مسجد منٛز بیہکھ تتھ جایہِ یتھ جایہِ ژےٚ فرض ادا کوٚرُتھ۔ غلط ہو رہا ہے، غلط ہو رہا ہے۔ دکاندارن دکانداری مبارک، تاجرن تجارت مبارک، ملازمن ملازمت مبارک، زمیندارن زمینداری مبارک، ریڑٕ چلاون وٲلِس ریڑس دکہٕ دیُن مبارک، مزوٗرۍ کرن وٲلِس مزوٗرۍ کرٕنۍ مبارک۔ مگر یاد تھاو، اگر مزوٗرۍ ژٕ ذِکرِ نِش پتھ روٚٹُکھ، اگر ملازمتن ژٕ ذِکرِ نِش پتھ روٚٹُکھ، اگر دُکاندٲری ژٕ ذِکرِ نِش پتھ روٚٹُکھ، کینٛہہ دی نہٕ دُکاندٲری نفع تہٕ فٲیدٕ، کینٛہہ دی نہٕ ریڑس دکہٕ دیُن فٲیدٕ، کینٛہہ دی نہٕ ملازمت فٲیدٕ، یوٚتام نہٕ واذکروا اللہ کثیرا لعلکم تفلحون، یوٚتام نہٕ کثرت سان آسکھ ذِکر کران در دربارِ حضرت اللہ جل جلالہ۔ کۭتیاہ مسلہٕ درٛاے امہِ حدیث تل؟ ژور مسلہٕ کڑٕ بہٕ تۄہہِ برونٛہہ کنہِ بیان، یِم امہِ حدیث تل محدثینو چھِ کٔڑمٕتۍ۔ گۄڈنیُک مسلہٕ چھُ، مسلمان گژھِ نہٕ کانٛہہ تہِ عمل زانُن حقیٖر۔ حدیث بوٗزوٕ، وۄنۍ چھُ مسلہٕ امہِ منٛز۔ مسلہٕ درٛاو گۄڈنیُک، مسلمان گژھِ نہٕ کانٛہہ تہِ نیکی تہٕ عمل زانُن حقیٖر۔ نمبر 1۔ نمبر 2، کٕہٕنۍ عمل چھُنہٕ توٚتام مُمکِن یوٚتام نہٕ توفیق دی ذاتِ پاکہِ حضرت اللہ۔ گٔے زٕ مسلہٕ۔ ترٛیٚیِم مسلہٕ، ہر نیکی کرنس منٛز چھُ روڈ اٹکاوان ابلیس تہٕ شیطان۔ گٔے ترٛےٚ مسلہٕ۔ ژوٗرِم مسلہٕ، مسلمانس پزِ پنٕنۍ عبادت بجا اننس منٛز ہمیشہٕ مدد منگُن در دربارِ حضرت اللہ۔ ژور مسلہٕ درٛاے حدیث مبارک منٛز۔ گۄڈنیُک مسلہٕ درٛاو، لا تحقرن من المعروف شيئا۔ مولوی صٲب، لُکھ وٲتۍ زوٗنہِ پٮ۪ٹھ، ژٕ چھُکھ دپان سبحان اللہ پٔرِو۔ یہِ کیٛاہ ونان لُکھ؟ لُکھ وٲتۍ کوٚت؟ یہِ کیٛاہ ونان مولوی صٲب؟ سبحان اللہ پٔرِو۔ نہ ووتُکھ ژٕ زوٗنہِ پٮ۪ٹھ تہٕ نہ پوٚرُتھ سبحان اللہ۔ ژےٚ دیُتُے دھوکہٕ تہٕ برٛم شیطانن۔ دوٚپنے، یہِ کیٛاہ گوٚو سبحان اللہ تہٕ الحمدللہ؟ یہِ گوٚو تیوٗت بوٚڑ وظیفہٕ۔ فرمووُکھ، والحمد لله تملأ الميزان۔ یُس زندگی اندر بنایہِ پنُن معمول الحمدللہ پرُن، پگاہ ییٚلہِ چٲنِس تہٕ میٲنِس نامہ اعمالس یی وزن کرنہٕ، اگر یژھان چھُکھ میون نامہ اعمال گژھِ وزن دار لگُن، نسخہٕ دیُتُے، وظیفہٕ دیُتُے محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ بنٲوزِ معمول الحمدللہ ٲسۍ کثرت سان پران، چٲنِس نامہ اعمالس، میٲنِس نامہ اعمالس بخشہِ الحمدللہ پرنہٕ سۭتۍ وزن دار پروردگار۔ وۄنۍ اگر سۭتۍ رلایہس، وسبحان الله والحمد لله تملأ ما بين السماء والأرض۔ اگر پرے سبحان اللہ والحمد للہ، وظیفہٕ نِیِو آز، آز چھُ وظیفہٕ یہِ جمعہ، گرٕ نِمو۔ اکھ گوٚو الحمدللہ کُنُے زوٚن پرُن، بیٛاکھ گوٚو ژٕ پرے سبحان اللہ والحمد للہ۔ فرماوان زمین پٮ۪ٹھ آسمانس تام یژھان خٲلی۔ اگر یژھان چھُکھ میانیو کلماتو سۭتۍ گٔژھ زمین پٮ۪ٹھ آسمانس تام خٲلی جاے گژھٕنۍ پُر۔ اللہ اکبر۔ میٲنۍ یہِ خٲلی جاے یۄس آسمان پٮ۪ٹھ زمینس تام، زمین پٮ۪ٹھ آسمانس تام، یہِ گٔژھ میانیو کلماتو سۭتۍ گژھٕنۍ وزن دار۔ تیٚلہِ فرمووُے وظیفہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ ٲسۍ گاڑِ کھسان کھڑان، گاڑِ وسان وسان، وتہِ پکان پکان، دُکانس پٮ۪ٹھ بیہان بیہان، زمیٖندٲری کران کران، گُڑٲے کران کران ٲسۍ زِ پران سبحان اللہ والحمد للہ، سبحان اللہ والحمد للہ، لا تحقرن من المعروف شيئا۔ یس نیکی ہُنٛد موقعہٕ دی پروردگار۔ جامع اہل حدیث شیر باغس منٛز چھُکھ یِوان جمعہ پرنہِ سُلے پہمتھ، 10، 20، 50 سۭتۍ چھُکھ ملاقات کران۔ چشمہٕ ٲسۍ کھولان، أچھ ٲسۍ کھولان، اسوُن ٲسۍ تھاوان دہانہٕ، کران ٲسۍ السلام علیکم ورحمۃ اللہ، ولو ان تلقى اخاك بوجه طلق، ولو ان تلقى اخاك بوجه طلق۔ جامع اہل حدیث شیر باغس منٛز چھُکھ 200 سۭتۍ ملاقات کران، نٮ۪بر نیرنہٕ وِزِ، اندر اژنہٕ وِزِ، یورے ٲسۍ زِ کران السلام علیکم ورحمۃ اللہ، پننہِ چشمہٕ ٲسۍ زِ مٕژراوان، پنُن بُتھ ٲسۍ زِ تھاوان اسوُن۔ ییٚلہِ اسوٕنۍ دہانہٕ یِکھ پننِس بٲیِس سۭتۍ ملاقات کران، یہِ تہِ لیکھی نیکی منٛز پروردگار۔ یہِ تہِ لیکھی عبادتس منٛز پروردگار، امہِ سۭتۍ تہِ بڑایہِ چٲنِس تہٕ میٲنِس نامہ اعمالس نیکین ہُنٛد وزن پروردگار۔ گۄڈنیُک مسلہٕ کیٛاہ درٛاو؟ کانٛہہ تہِ نیکی گژھِ نہٕ ہلکہٕ زانٕنۍ، یُس تہِ موقعہٕ میلہِ۔ 10 منٹ، 5 منٹ، 20 منٹ، کُنہِ ساتہٕ ہیٚکہِ کٲم تہِ ٲسِتھ، اگر سلام پھِرتھٕے نٮ۪بر نیرو، وتہِ تہِ ہٮ۪کو پٔرِتھ، مگر معموٗل گژھِ نہٕ بناوُن کینٛہہ جوانن ہُنٛد۔ دیٖنِو نہٕ پام، ادٕ کیٛاہ کرنو؟ تُہۍ چھِو 90% جوان سلام پھِرتھٕے یوت نٮ۪بر نیران۔ تۄہہِ نہ چھُو یادٕے روزان سبحان اللہ پرُن، وۄنۍ نیو نہٕ، یِم چھِنہٕ ذِکرٕے کران، ادٕ کیٛاہ کرنو؟ موقعہٕ چھُوکھ تُہۍ دِوان۔ بُزرگن تہِ گوٚمُت وۄنۍ عادت، سلام پھِرتھٕے یوت نٮ۪بر نیرُن، کینٛہہ زینکھ نہٕ لچھ تہٕ کرور۔ کینٛہہ زینکھ نہٕ لچھ تہٕ کرور یِمن 5 تہٕ 10 منٹن۔ سلام پھِرِتھ ٲسِو 10 منٹ توتہِ اتھس بیہان۔ سبحان اللہ ٲسِو پران، الحمدللہ ٲسِو پران، اللہ اکبر ٲسِو پران، مسنون کلمات ٲسِو پران۔ لُکن مہٕ دِیِو کتھٕ کرنس موقعہٕ۔ تہمتس کھوٗژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ اعتکافس، میٲنۍ تہٕ چٲنۍ موج آیہِ ملاقاتس۔ ملاقاتس یِنہٕ پتہٕ أمِس گرِ ترٛاونہِ نیران محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ صحابہٕ سمکھے وتہِ۔ رسول اللہ صلی اللہ علیہ وسلمن پیٚیہِ نظر۔ اللہ اکبر، اللہ اکبر۔ پیغمبر صلی اللہ علیہ وسلم کوٚرُکھ آلو، یوٗرۍ یِیِو، تعال، ؤلِو یوٗرۍ۔ یہِ چھِ موج تُہنٛز، یہِ ٲس آمٕژ اعتکافس دوران ملاقاتس۔ کٔمِس ٲس آمٕژ ملاقاتس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕے گٔیاو گرِ ترٛاونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ نہٕ تۄہہِ غلط فہمی گژھِوٕ، اعتکافس دوران کٔمِس خاتوٗنہِ سۭتۍ اوس؟ اللہ اکبر۔ تہمتس کھوٗژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ دِوان تہمت لگاونُک موقعہٕ لُکن۔ ییٚلہِ ژٕ سلام پھِرتھٕے یوت چھُکھ نٮ۪بر، 10-10 منٹ گُزٲرِو مسجدن منٛز، 15-15 منٹ گُزٲرِو مسجدن اندر، سلام پھِرِتھ بنٲیِو پنُن معمول، آیت الکرسی پٔرِو، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یہِ پٔرِو کم از کم 10 لٹہِ تہٕ 100 لٹہِ صُبحن۔ اللہم انی اسألک الجنۃ واعوذ بک من النار۔ یہِ پٔرِو ترٛیٚیہِ ترٛیٚیہِ لٹہِ صُبحن۔ اعوذ بکلمات اللہ التامات من شر ما خلق۔ یہِ پٔرِو ترٛیٚیہِ ترٛیٚیہِ لٹہِ صُبحن تہٕ شامن۔ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ یہِ پٔرِو ستہِ لٹہِ صُبحن تہٕ شامن۔ سورہ فاتحہ پٔرِو پرٛٮ۪تھ نمازِ پتہٕ اکہِ لٹہِ۔ آیت الکرسی پٔرِو پرٛٮ۪تھ نمازِ پتہٕ اکہِ لٹہِ۔ سورہ بقرٕکۍ ٲخری زٕ آیت پٔرِو پرٛٮ۪تھ نمازِ پتہٕ اکہِ لٹہِ۔ سورہ حشرٕکۍ ٲخری ترٛےٚ آیات پٔرِو پرٛٮ۪تھ نمازِ پتہٕ اکہِ لٹہِ۔ قل یا ایھا الکافرون پٔرِو پرٛٮ۪تھ نمازِ پتہٕ فجرن تہٕ مغربن، پرٛٮ۪تھ فجر تہٕ مغربن اکہِ اکہِ لٹہِ۔ قل ھو اللہ احد، قل اعوذ برب الفلق، قل اعوذ برب الناس۔ یہِ پٔرِو فجرن تہٕ مغربن ترٛیٚیہِ ترٛیٚیہِ لٹہِ، باقٕے ترٛٮ۪ن نمازن پٔرِو اکہِ اکہِ لٹہِ۔ یہِ بنٲیِو معمول پننہِ زندگی ہُنٛد۔ میانیو عزیزو، اکھ فرمووُکھ، کٕہٕنۍ تہِ عمل مہ زٲنِو حقیٖر۔ دوٚیِم فرمووُکھ، کٕہٕنۍ تہِ عمل چھُنہٕ توٚتام مُمکِن یوٚتام نہٕ توفیٖق دی کُس؟ ذاتِ پاکہِ حضرت اللہ۔ جمعہ دۄہ چھِ بانگ پران، أسۍ چھِ دِوان جواب۔ یہِ چھا جمعہ دۄہٕے دیُن جواب کِنہٕ پرٛٮ۪تھ بانگہِ چھُ دیُن جواب؟ پرٛٮ۪تھ بانگہِ۔ ییٚلہِ بانگہِ آسہِ بانگ پران، تَمہِ ساتہٕ گژھِ موبایل کرُن بنٛد۔ رۄب دپان، بہٕ ونہو کۄم کرن تَمہِ ساتہٕ کتھ کتھ بنٛد تہٕ موبایل بنٛد۔ ییٚلہِ بانگہِ سٕنٛز بانگ بوزِ، کُس کرِ موبایل بنٛد؟ رۄب دپان، بہٕ ونہو سورہ حجس منٛز، ومن يعظم شعائر الله فإنها من تقوى القلوب۔ بہٕ ونے رۄب سٕنٛدٮ۪ن شعائرن کُس چھُ کران تعظیٖم تہٕ احترام، ییٚمۍ سٕنٛدِس دِلس اندر تقویٰ۔ یُس بانگ بوٗزِتھ تہِ آسہِ موبایلٕے چلاوان، فیس بُکٕے چلاوان، یُس نہٕ بانگہِ سٕنٛزِ بانگہِ دی جواب کینٛہہ، تٔمۍ سٕنٛدِس دِلس منٛز چھُنہٕ تقویٰ۔ کیازِ بانگ چھِ شعائر اللہ، اتھ گژھِ کرُن تعظیٖم تہٕ احترام۔ یُتھُے بانگ آسہِ بانگ پران، موبایل چلاوُن گژھِ بنٛد کرُن۔ تمہِ ساتہٕ کیٛاہ گژھِ کرُن؟ اذا سمعتم المؤذن فقولوا مثل ما يقول۔ تُہۍ چھِوا زانٛہہ سنیمٕتۍ؟ از سٔنِو تُہۍ۔ پرٛٮ۪تھ کُنہِ بٲنگۍ سٕنٛدِس لفظس چھُ دیُن تَمے لفظہٕ سۭتۍ جواب، تِموٕے الفاظو جواب، یِمو الفاظو بٲنگۍ پرِ بانگ۔ بٲنگۍ کیٛاہ پرِ؟ اللہ اکبر ژورِ لٹہِ۔ ژےٚ تہِ چھُ پرُن ژورِ لٹہِ۔ بٲنگۍ پرِ اشہد ان لا الہ الا اللہ، ژےٚ تہِ چھُ پرُن دۄیہِ لٹہِ۔ بٲنگۍ پرِ اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ تہِ چھُ پرُن دۄیہِ لٹہِ۔ صرف چھُ پرُن حی علی الصلاۃ۔ أڑۍ چھِ پران حی علی الصلاۃ، حی علی الفلاح، پتہٕ چھِ پران لا حول ولا قوۃ الا باللہ۔ حی علی الصلاۃ چھُنہٕ پرُن کینٛہہ۔ بٲنگۍ پرِ حی علی الصلاۃ، مےٚ چھُ پرُن پٔتۍ کِنۍ لا حول ولا قوۃ الا۔ بٲنگۍ پرِ حی علی الفلاح، مےٚ چھُ پرُن لا حول ولا قوۃ الا۔ اللہ اکبر، اللہ اکبر، لا الہ۔ وۄنۍ آیہِ کتھ تہٕ وۄنۍ بوٗزِو پوٗرٕ۔ ثم صلوا علی، امہِ پتہٕ پٔرِو میٲنِس ذاتِ مبارکس پٮ۪ٹھ درود۔ ؤنِو تِمن میڈیا ذٔریعہٕ، یِم بانگ پرنہٕ برونٛٹھٕے مایِک ترٲیِتھ چھِ گۄڈے درود پران۔ اہل حدیثس الزام لگاون والہِ، لگاو، مےٚ چھُنہٕ کانٛہہ پرواہ، مگر بہٕ کرے تربیت۔ بانگ شروع کرنہٕ وِزِ چھُنہٕ درود پرُن۔ یُتھُے سُچ ژٕ آن کرکھ، گۄڈٕ چھے ژےٚ پرٕنۍ بانگ۔ گۄڈٕ کیٛاہ چھے ژےٚ پرٕنۍ؟ ورٲے چھِ پران اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، غلط۔ سیوٚدُے چھُ کنن دۄن منٛز ترٛاونہِ أنٛگجہِ زٕ، امہِ پتہٕ چھُ پرٕنۍ بانگ سیوٚدُے۔ اللہ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم چھُنہٕ پرُن، بانگ کرٕنۍ شروع۔ مگر واریاہ چھِ کٔشیٖرِ منٛز، مےٚ چھَنہٕ پتہ یہِ کۄس فکر چھِ کٲم کران۔ یِم گۄڈے چھِ تِمن ونان سُچ آن کرنہٕ وِزِ پٔرِو گۄڈٕ درود۔ ترتیب ہا کٔرٕتھ غلط۔ ہے، تعلیٖم ہا کوٚرُتھ ادل بدل۔ ہے، درود خانن منٛز تُلہِ نہٕ ژےٚ تہٕ مےٚ تہِ پروردگار۔ بنٲیِن چون تہٕ میون وظیفہٕ پروردگار درود۔ اہل حدیث چھُے نہٕ توٚتام شۄنٛگنٕے۔ یاد تھٲیزِ، بنٲیِو پنُن وظیفہٕ۔ یُتھُے مسنوٗن کلمات مۄکلٲیِو، دٔچھنہِ طرفہٕ ییٚلہِ ڈاپھ ترٲیِو، شۄنٛگنہٕ وِزِ پٔرِو تیٖتہِ لٹہِ درود۔ درود پران پران گژھِ آرام پیوٚن۔ درود پران پران گژھِ بیدار گژھُن مسلمان۔ البتہ فرمووُکھ، بانگ پرنہٕ وِزِ چھنہٕ گۄڈے درود پران، گۄڈٕ چھِ پرٕنۍ بانگ۔ بانگ مۄکلٲو پٔرِتھ لا الہ الا اللہ ثم صلوا علی، امہِ پتہٕ پٔرِو مےٚ پٮ۪ٹھ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد۔ پوٚرُتھ، ثم لي الوسيلة۔ امہِ پتہٕ منٛگ میانہِ خٲطرٕ وسیلُک دعا۔ اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة وابعثه مقاما محمودا الذي وعدته۔ امہِ پتہٕ منٛگ یہِ دعا۔ یُتھُے امہِ انداز ژےٚ کوٚرُتھ پنُن کردار پیش، فرماوان، وجبت له الشفاعة يوم القيامة، أمۍ سٕنٛدِ خٲطرٕ بنے وٲجب سفٲرِش قیامت دۄہ۔ جناب محمد رسول اللہ۔ اللہ اکبر۔ اللہ تعالیٰ بنٲیِن سانہِ خٲطرٕ شافیع محشر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ چھُ توجہ دیُن آز ییٚمہِ خطبہٕ کِس ٲخرس منٛز۔ سُہ گوٚو زٕ کلمات، حي على الصلاة، حي على الفلاح۔ کیٛاہ چھُ پرُن؟ لا حول ولا قوة الا۔ تُہۍ چھِو حض آز سَنیمٕتۍ اَمیُک معنی کیٛاہ گوٚو؟ معنی گوٚو، پروردگارا، بٲنۍ نِبٲو پنٕنۍ ذمہٕ دٲری، بٲنۍ پٔر بانگ۔ یہِ چھُ دپان، اے کامیٲبی ژھانڈن وٲلۍ، ول کامیٲبی ہُنٛد ناد چھُ وٕنکیٚنس مسجد شریفس منٛز دِنہٕ یِوان۔ بہٕ چھُس یورٕ وَنان، لا حول، پروردگارا، بہٕ ہٮ۪کے نہٕ اتھ آلوس گیراو کٔرِتھ، احاطہٕ کٔرِتھ، ولا قوة، نہ ہٮ۪کے بہٕ اتھ آلوس عملی جامہٕ پہنٲیِتھ۔ لا حول ولا قوة الا، بہٕ ہٮ۪کے تیٚلہِ بٲنٛگۍ سٕنٛزِ بانٛگہِ احاطہٕ کٔرِتھ، بہٕ ہٮ۪کے تیٚلہِ بٲنٛگۍ سٕنٛزِ بانٛگہِ پٮ۪ٹھ وفادار و وفا شعار بٔنِتھ، بہٕ ہٮ۪کے تیٚلہِ بٲنٛگۍ سٕنٛز بانٛگ بوٗزِتھ وضوٗ کٔرِتھ، کھڑا گٔژھِتھ، مسجد منٛز یِتھ، ییٚلہِ مدد آسٮ۪م شٲمِل کٔمۍ سُنٛد؟ ذاتِ پاکہِ حضرت اللہ۔ بہٕ ہٮ۪کے نہٕ اتھ آلوس توٚتام وفادار بٔنِتھ، وفا شعار بٔنِتھ۔ بہٕ ہٮ۪کے نہٕ توٚتام امامس سۭتۍ تکبیرِ تحریمہ حٲصِل کٔرِتھ۔ بہٕ ہٮ۪کے نہٕ توٚتام باجماعت نماز ادا کٔرِتھ، یوٚتام نہٕ مدد تھایم شٲمِل کُس؟ ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے بانگ ٲس ماہِ رمضانس منٛز، یِہوٚے سحر اوس ماہِ رمضانس منٛز۔ بانگہِ ہٕنٛدۍ الفاظ چھِ ؤری کِس ؤریس سیم۔ کانٛہہ مٲلۍ سُنٛد گوٚبرا تہٕ ماجہِ ہُنٛد گوٚبرا چھا، یُس وَنہِ ماہِ رمضانس منٛز چھِ الگ بانگ؟ الگ بانگ چھا؟ ماہِ رمضانس منٛز تہِ اوس یِہوٚے آلو، الصلاة خیر من النوم۔ ماہِ رمضانس منٛز تہِ اوس پانٛژن وقتن یِہوٚے آلو، حي على الصلاة، حي على۔ مگر 90% مسلمان ٲسۍ آسان بانگہِ برونٛٹھٕے وضوٗ کٔرِتھ انتظارس مسجد منٛز، بانگ مۄکلاین تہٕ بہٕ کرٕ سنت۔ یِہوٚے بانگ چھِ ؤری کِس ؤریس۔ ماہِ رمضانس بانگہِ وفادار بنُن، شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ بانگ بوٗزِتھ پنُن دُکان یَلہٕ تھٲوِتھ قضا نماز پرن والہِ، ولہٕ بوز از جمعہُک پیغام۔ اگر ماہِ رمضانس 50-50 رکٲژ تہِ آسٮ۪تھ نوافل پوٚرمُت، اگر کہن رٮ۪تن فرض پوٚرُتھ نہٕ کینٛہہ، بہٕ چھُسے ونان جامع اہل حدیث شیر باغس اندر کینٛہہ دِیی نہٕ فٲیدٕ کوٹھۍ تھٔکراوٕنۍ ماہِ رمضانس۔ کینٛہہ دی نہٕ فٲیدٕ۔ ماہِ رمضانس کثرت سان نوافل پرٕنۍ، گژھ معموٗل بنا پننہِ زندگی منٛز پانٛژھ وقت فرض زندگی بھر جٲری تھاونُک۔ نمازن منٛز لیکھی پروردگار، بوز نیرن نیرن پیغام، ربن دوٚپ، قد افلح المؤمنون۔ 10 اوصاف کٔرۍ ربن بیان۔ ربن دوٚپ، بتحقیق گٔے مومن کامیاب۔ مومن کمہِ سۭتۍ گٔے کامیاب؟ تِمن چھِ زٕ وصف۔ کٔژ وصف؟ زٕ۔ یِم نمازِ سۭتۍ چھِ، یُس بہٕ تۄہہِ از تحفہٕ دِمہٕ۔ فرمو گۄڈٕنیُک، الذین هم فی صلاتہم خاشعون۔ تِم چھِ ؤری کِس ؤریَس نمازِ منٛز ہاوان خشوع تہٕ خضوع۔ تِم چھِنہٕ نمازِ دوران داڑِ سۭتۍ گِنٛدان، تِم چھِنہٕ بٹنن سۭتۍ گِنٛدان، تِم چھِنہٕ ٹوپہِ سۭتۍ گِنٛدان، تِم چھِنہٕ کشان کنن نمازِ دوران کینٛہہ۔ تِم چھِ آسان متوجہ کتھ سۭتۍ؟ قرأتس سۭتۍ۔ تِم چھِ نمازِ منٛز دِوان خشوع تہٕ خضوع پیش کٔرِتھ۔ بیٚیہِ کیٛاہ چھُکھ؟ والذین هم علی صلواتہم یحافظون۔ یِم چھِ ؤری کِس ؤریَس نمازن حفاظت کران، یِم چھِ ؤری کِس ؤریَس جمعہس حفاظت کران، فرضس حفاظت کران، ظہرس حفاظت کران، عصرس حفاظت کران، مغربس حفاظت کران، عشاءس حفاظت کران۔ اگر سوال چھُ پٲدٕ گوٚمُت، ماہِ رمضان کوٚرا مےٚ قبوٗل پروردگارن؟ سارنٕے سوال، ماہِ رمضان کوٚرا مےٚ قبوٗل پروردگارن؟ از گوٚو پوٗنٛژِم شوال، تی گوٚوا؟ پوٗنٛژِم شوال، کر احتساب، پانٛژن دۄہن کیُتھ روٗد میون رشتہٕ مسجد سۭتۍ؟ مےٚ کوٚرا تکبیر تحریمہ حٲصِل؟ پانٛژن دۄہن کٔرما تلاوت؟ پانٛژن دۄہن کٔرما ذکر و اذکار؟ اگر برابر روٗدُے رمضانُک ہیوٗ کردار تہٕ روٗزِ مطمئن، میون رمضان چھُ کوٚرمُت قبوٗل پروردگارن۔ اگر شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ سُستی تہٕ کٲہلی گٔیی، دٔپۍ زِ ماہِ رمضان دَرنس منٛز چھِ کمزوری، ماہِ رمضانس چھُنہٕ وفا توٚگمُت پوٗرٕ کرُن۔ ؤری کِس ؤریَس روٗزِو وفادار، مسجد کٔرِہُکھ آباد، تلاوتہٕ سۭتۍ کٔرِو گرٕ آباد، ذِکرِ سۭتۍ کٔرِو گرٕ آباد، وجوٗدس پننِس کٔرِو کلاے عباداتن ہُنٛد فریضہٕ انجام دِتھ۔ ییٚلہِ امہِ انداز مُسلمان روزِ وفادار، تیٚلہِ ہایس ؤری کِس ؤریَس رحمتُک، برکتُک تہٕ کامیٲبی ہُنٛد بہار ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔